صلی اللہ علیک یا رسول اللہ وسلم۔ حق ادٲیی کرنہٕ خٲطرٕ پرٕ بہٕ اتٮ۪تھ۔ عاشقن دل نِوان بلالٕنۍ بانگ، کھنجی جگرس کران بلالٕنۍ بانگ۔ اللہ صل۔ سلام علیک یا۔ فرش پٮ۪ٹھ تام مقامِ قاب قوسین، عرش اعظمس پِلان بلالٕنۍ بانگ۔ اللہ یا رسول اللہ۔ سۄنہٕ ترٛ بوٗٹھٕے چھے وُزناوان جنتہٕ چٮ۪ن حوٗرن بلالٕنۍ بانگ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ امے آیتہٕ کہِ حوالہٕ، امے آیتہٕ کہِ حوالہٕ پکہٕ بہٕ برونٛہہ پہن۔ ییٚلہِ یُتھ حضرت بلال رضی اللہ تعالیٰ عنہ آو نہٕ بغیر آزمٲیش تراونہٕ، ییٚتہِ نہٕ حضرت سمیہ تہِ آیہِ تراونہٕ رضی اللہ عنہا، ییٚتہِ نہٕ حضرت خباب تہِ آو تراونہٕ رضی اللہ تعالیٰ عنہ، تتہِ کیٛاہ چھِ سٲنۍ مجال؟ أسۍ کرو زِ یہِ دعویٰ، أسۍ چھِ ایماندار۔ تہٕ أسۍ کیٛاہ یِمو بغیر آزمٲیش؟ مگر میانیو ٹاٹھیو، میانیو عزیزو، اَوٕ کِنۍ کوٚر پروردگار عالمیٖنن آزمٲیشہِ خٲطرٕ یہِ موت تہٕ حیات پٲدٕ۔ زٕ چیٖز کٔرۍ اتھ بُنیادس پٮ۪ٹھ پروردگار رحمانن اوے پٲدٕ، تاکہِ اکھ انسان کرِ مرنہٕ برونٛہہ مرنٕچ تیٲری۔ مگر تمہِ خٲطرٕ چھُ فرمومُت علماء کرامو، تمِچ بُنیاد کتھ چیٖزس پٮ۪ٹھ بنان؟ تمِچ بُنیاد چھِ صبرس پٮ۪ٹھ بنان۔ ٲخرتٕچ تیٲری، ٲخرتٕچ تیٲری چھِ بنان کتھ پٮ۪ٹھ؟ کیازِ صبرُک مقام ییٚمِس انسانس حٲصِل گوٚو، صبرُک مقام ییٚمِس انسانس، صبر چھُ ایمانُک روح۔ کیٛاہ چھُ؟ صبر چھُ ایمانُک۔ کمہِ طریٖقہٕ؟ یِتھ کٔنۍ أکِس انسانس یتھ باڈی منٛز، یتھ وجوٗدس منٛز چھُ کلہٕ، جسمٕچ بُنیاد چھِ کتھ پٮ۪ٹھ دٔڑِتھ؟ یِتھے پٲٹھۍ چھُ ایمان دٔڑِتھ آسان کتھ پٮ۪ٹھ؟ صبرس پٮ۪ٹھ۔ یُتُے یوت نہٕ کینٛہہ، اللہ تعالیٰ ہن چھِ انسانس نعمت دِژمٕژ، أمِس پزِ شُکرانہِ نعمت، أمِس پزِ شُکرانہِ نعمت۔ شُکرانہِ نعمتس پٮ۪ٹھ کیٛاہ چھُ پروردگار عالمیٖن أکِس انسانس آزماوان؟ أکِس انسانس چھُ شُکرانہِ نعمت کرنہٕ سۭتۍ پروردگار رحمان، نتہٕ چھِ أکِس انسانس یتھ زندگی منٛز دُکھ، سُکھ، یِم چھِنا آسان آمٕتۍ، غم، مصیبت، تنگ دستی، سہولیت، صحت، بٮ۪مٲرۍ، مالس، جانس نۄقصان، عیالس، پننٮ۪ن سۭتۍ دوٗرٮ۪ر، بچپن، جوٲنی، بُجر، دۄہ، رات، بہار، ہم، غم، پریشٲنی، یِم چھِ أکِس انسانس یِتھ۔ مگر یِم سٲری چیٖز چھِ پروردگار عالمیٖنن أکِس انسانس برونٛٹھ کنہِ ترٲومٕتۍ آزمٲیشہِ خٲطرٕ۔ یہِ کریا یِمن چیٖزن پٮ۪ٹھ آزمٲیش؟ یہِ گژھیا امہِ ساتہٕ یِمن مُصیبتن منٛز وۄپرن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ، کِنہٕ أمِس روزِ توکل بذاتِ حضرتِ؟ ییٚلہِ یِم چیٖز سٲری أکِس اِنسانَس حٲصِل چھِ گژھان، پتہٕ چھُ اِنسان بیٚیہِ تہِ تاریٖخ اِسلامَس کُن نظر ترٛاوان۔ اَتہِ چھُ حضرت ایوب علیہ الصلوۃ والسلام تہِ یاد۔ کٔرِوٕ لولن کتھ؟ پٮ۪وان چھا؟ اَتہِ چھُ حضرت یعقوب علیہ الصلوۃ والسلام تہِ یاد۔ کیازِ چھُ عرشہِ وول خۄدا توے قرآنِ حکیٖمس منٛز سورہ عنکبوتس منٛز فرماوان، دپان، کیٛاہ تُہۍ چھِوا ژھٔڑسٕے ایمان کِس زیٚیہِ ہٕنٛدِس دعواہس پٮ۪ٹھٕے یوت ونان، اسہِ اوٚن ایمان؟ یِمو تۄہہِ برونٛٹھ تہِ یہِ دعویٰ کوٚر، تِم تہِ ترٛٲے نہٕ اَسہِ آزمٲیشہِ بغٲر۔ حضرت یعقوب علیہ الصلوۃ والسلام آزمووُن کمہِ سۭتۍ؟ بٮ۪مارِ سۭتۍ۔ کمہِ سۭتۍ؟ حضرت یعقوب، حضرت ایوب علیہ السلام۔ الصلوۃ والسلام آزمووُن، حضرت یعقوب علیہ الصلوۃ والسلام آزمووُن جُدٲیی سۭتۍ۔ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ یہِ جُدٲیی أمِس گٔے حضرت یوسف علیہ الصلوۃ والسلام سٕنٛز، چشمن نیوٗس پروردگار عالمینن امہِ دادِ پتہٕ۔ اتھ چھُ بعض علماء فرماوان، اکہِ دۄہ ترٛایے محبت چو نظرو نظر حضرت یعقوب علیہ الصلوۃ والسلام، حضرت یوسف علیہ الصلوۃ والسلامس۔ پروردگار عالمینن دوٚپُس، جبریل، وٕچھ سا، مےٚ سۭتۍ چھُس وعدٕ، لفظ چھُس مےٚ سۭتۍ، سودا چھُس مےٚ سۭتۍ، مگر وٕچھ، یِمو محبت چو نظرو چھِ پننِس یوسفس وٕچھان، أہنٛدسٕے محبتس منٛز نِمس یِمن چشمن گاش ؤدۍ ؤدۍ۔ توے چھُ سورہ منافقونس اندر رب فرماوان، یا ایھا الذین آمنوا لا تلہکم اموالکم و اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک هم الخاسرون۔ یتنا تۄہہِ مال تہٕ اولاد ٹھوٚر بنیوٕ ذکرِ ذاتِ ذوالجلال حضرت اللہ، اگر تۄہہِ یہِ ٹھوٚر بنیوٕ رب سٕنٛزِ ذکرِ، یہِ مال تہٕ اولاد، تیٚلہِ چھِو تُہۍ خسارس۔ کُس فرماوان؟ ذاتِ پاکِ حضرت۔ یہِ آزمٲیش گٔے برونٛٹھ برونٛٹھ پکان۔ کٔرِو لولن محبتن سبحان اللہ۔ بیدار گٔژھِو بیٚیہِ، ملال ترٲیِو۔ یہِ آزمٲیش گٔے برونٛہہ برونٛہہ، برونٛٹھ برونٛٹھ پکان۔ امہِ آزمٲیشہِ آزمو اکہِ دۄہ نارس منٛز حضرت خلیل الرحمان علیہ الصلوۃ۔ امہِ آزمٲیشہِ آزمو اکہِ دۄہ منہٕچ وادی منٛز، اللہ اللہ، حضرت اسماعیل ذبیح اللہ علیہ الصلوۃ والسلام۔ آزمو نا؟ یُتُے یوت نہٕ کینٛہہ، امہِ آزمٲیشہِ آزمو حضرت بلال تہِ۔ امہِ آزمٲیشہِ آزمو، اللہ اللہ، یُس مدینُک وائس چانسلر اوس، یُس مدینہ چہِ یونیورسٹی منٛز اوس پرناوان مدینہ کٮ۪ن یارن، مدینہ کٮ۪ن وفادارن، مدینہ کٮ۪ن داغدارن تہٕ مدینہ کٮ۪ن غلامن۔ حضرت عثمان غنی تہِ آزمو امہِ آزمٲیشہِ، یُس رسول کریم سُنٛد ژوٗرِم یار، ترٛیٚیِم یار اوس، یہِ تہِ کوٚرُکھ بنٛد تہٕ 40 دۄہن آو ترٛیشہِ بغٲرٕے تھاونہٕ۔ پٔکِو برونٛٹھ میانیو ٹاٹھیو، میانیو عزیزو، حق ادٲیی کرنہٕ خٲطرٕ ییٚلہِ عثمان غنی بنٛد کوٚرُکھ، أمۍ ہا دِژ أمہِ روشن دانہٕ کِنۍ نظر، زٕ کلام کٔرِن یِمن بلواین سۭتۍ۔ کٔژ کلام؟ دوٚپنکھ، ہو ترٛیش بنٛد کرن والیو، مےٚ نہ چھنہٕ ترٛیشہِ ہُنٛد ضروٗرت، مگر توتہِ کٔرۍتو سُہ احسان یاد۔ مےٚ چھِنہ ترٛیش چٲمٕتۍ مدیٖنٕکۍ مسافر، غریٖب، محتاج، مۄنٛڈٕ تہٕ مدیٖنہٕ چہِ یتیٖم کورِ۔ مےٚ چھِو نہ تُہۍ مدیٖنٕکۍ ترٛیش چٲمٕتۍ، میانہِ خٲطرٕ گژھِ ترٛیش بنٛد؟ تۄہہِ کوٚروا مےٚ دروازس کُلُف، بہٕ تھووسا بنٛد کٔرِتھ؟ مسجد نبوی کِس صحنس منٛز دِیِو نظر۔ مسجد نبوی یُک صحن مزارِ بقیع چھُنا مےٚ رسول کریم سٕنٛدِس محبتس منٛز مٔلۍ دیُتمُت ہٮ۪تھ؟ پٔکِو برونٛٹھ میانیو ٹاٹھیو، امہِ آزمٲیشہِ ترٛوو نہٕ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ تہِ یَلہٕ کِہیٖنۍ۔ بسترِ مبارکس پٮ۪ٹھ دوٚپُس، میٲنۍ تاجدارن، ولہٕ علی محبتُک، میانہِ محبتٕکۍ دعویٰ چھُکھا، دم چھُکھا بران؟ ولہٕ علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، ییٚلہِ میانہِ محبتٕکۍ دم چھُکھ بران، ییٚلہِ مےٚ سۭتۍ محبتُک دعویٰ چھُے، تیٚلہِ چھُے میٲنِس بسترس پٮ۪ٹھ اکھ راتھ ترٛاوُن آرام۔ یہِ نیٚبٕرۍ کِنۍ آسنَے انتظارس، یِم آسن میٲنِس جانس زاگان۔ ونہٕ علی المرتضیٰ، یہِ سودا چھُ یا محکم تعلق چھُ یا قٲیِم؟ دوٚپنَے، ٹاٹھۍ نبی، ووٚنمَے پنُن عیال چٲنِس ناوس، بہٕ چھُس چٲنِس بسترس پٮ۪ٹھ مرنہٕ خٲطرٕ تیار۔ شیرِ خداین۔ پٔکِو برونٛٹھ میانیو ٹاٹھیو، میانیو عزیزو، امہِ آزمٲیشہِ ترٛوو نہٕ یَلہٕ، اللہ اللہ، رسول کریم سُنٛد یارِ غار تہٕ یارِ مزار تہِ ترٛوو نہ۔ امہِ آزمٲیشہِ ترٛوو نہٕ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ دوٚپنس، صدیق، میانہِ میانہِ کرن والہِ، یِم میانہِ میانہِ کران، تِمن ہا چھِ زنگن رز تہِ گنڈان، تِہنٛدِس وجوٗدس چھِ یِوان زٕژ تہِ کرنہٕ۔ ہو مےٚ سۭتۍ محبتُک دعویٰ کرن والہِ، میانٮ۪ن یارن چھِ تژِ ژیٚکہِ پٮ۪ٹھ ساوان، تِمن چھُ دہانن یِوان تٮ۪نٛگل تہِ لاگنہٕ۔ ہو میانہِ محبتُک دعویٰ کرن والہِ، میانہِ صدیق اکبر، ییٚلہِ میانہِ میانہِ چھُ کران، تیٚلہِ چھُ أکِس رٲژ غارِ ثورس منٛز، ترٛٮ۪ن رٲژن غارِ ثورس منٛز روزُن، سرُپھ دی وجوٗدِ نازس ٹۄپھ، زہر ترٛایی تہٕ أتھۍ چھُے نہٕ کرُن۔ کوٚر نا؟ کتابن منٛز آمُت، میانیو ٹاٹھیو، میانیو عزیزو، 12 ؤرین قریب روٗز صدیق اکبرس، اللہ اللہ، سرپھہٕ سٕنٛدِ زہرُک اثر۔ چھُس دوٗر پیومُت۔ گٔژھِتھ مےٚ روٗدُم یار مدیٖنہ۔ تمہِ نوٗر روشن گٔے در و دیوار مدیٖنس۔ ییٚلہِ حضرت خلیل الرحمانن پنُن اسماعیل علیہ الصلوۃ والسلام مِناہٕچ وادی منٛز نیوٗ، اللہ اللہ، اشارٕ کرٕ بہٕ تۄہہِ ین زانن والٮ۪ن برونٛٹھ کنہِ۔ دوٚپنس، میانہِ مالیا، ہاوُن میا پنُن پان۔ یہِ چھُے نا رۄبہٕ سُنٛد حُکُم، یُتھ نہٕ پروردگار وۄنۍ لاسٹ کِس موقعس پٮ۪ٹھ ناراض گژھِ، کیازِ ژٕ چھُکھ پیغمبر، ژےٚ چھُے پروردگار رحمانن خلیلیتُک لقب دیُتمُت۔ وۄنۍ کٔرزٮ۪م گنٛڈ، کٔرزٮ۪م چِڑٕ پام، کٔرزٮ۪م گنٛڈ، دٔج گٔنڈزٮ۪م۔ ہا، مےٚ کیٛاہ چھُ وَتھ منٛز تۄہہِ میانیو ٹاٹھیو وَنُن، میانیو عزیٖزو؟ ییٚلہِ شراکھ لٲجنس وۄنۍ وُچھ شراکھ وٕژھا، خلیل الرحمانس اوس تعلق بلا امہِ آیہِ قٲیِم عرشہِ وٲلِس خۄدایس سۭتۍ۔ دوٚپنس، عرشہِ والیا، کیٛاہ غلطی گٔیم؟ وۄنۍ کٔرٕتھ نا میٲنۍ قۄربٲنی قبوٗل؟ کیٛاہ بہٕ اوسُس نا اتھ لایق؟ میون مال اوس نا اتھ لایق؟ ژےٚ کوٚرُتھ نا یہِ پننہِ بارگاہہِ منٛز قبوٗلٕے؟ ندا آیہِ عرشہِ وٲلِس خۄداے سٕنٛدِ طرفہٕ، اے خلیل، اے میانہِ یارا، اے میانہِ دوستا، مہ بر غم، مہ بر پرواے، کتہِ گژھِ چون اسماعیل ذبح؟ کیازِ امہِ پُشتہٕ منٛز چھُنا یُن 18,000 عالمہ ہٕنٛدِس سردارس۔ ہا ہا، یُتُے یوت نہٕ کینٛہہ، تمہِ پُشتہٕ منٛز چھُنا یُن حضرت فاطمہ الزہراس، تمہِ پُشتہٕ منٛز چھُنا یُن تٔمِس عالی امام عالی مقامس، یُس یہِ مِنہٕچ قۄربٲنی میدانِ کربلاہس منٛز برابر دی کٔرِتھ۔ میانیو ٹاٹھیو، میانیو عزیزو، ییٚلہِ یہِ اکھ دۄہ ووت، آزمٲیشُن دۄہ، مگر کوٚت ووت؟ زُو ؤنِو، پنُن پان ؤنِو امام عالی مقامس۔ ییٚلہِ اتھ صبرٕچ آزمٲیش لٔجِس، ییٚلہِ اتھ پالنس تہٕ تربیتس مقابل لوٚگ، ییٚلہِ اتھ وزن لوٚگ، کیازِ أہنٛدِس مٲلِس تہِ اوس واریاہ لٹہِ آزمٲیش آمٕژ، خیبر کِس دروازس پٮ۪ٹھ تہِ ٲسٕس آمٕژ، خندق کھننہٕ وِزِ تہِ ٲسٕس آمٕژ۔ ییٚلہِ تمہِ وِزِ یِہنٛدۍ جوان بہادُر مٲلۍ جنڈٕ اوس اتھس منٛز تُلمُت، ؤنِو، یُس امہِ خوٗنہٕ پٮ۪ٹھ آسہِ پٲدٕ گوٚمُت، ییٚمہِ اللہ اللہ فاطمہ الزہرا سُنٛد دۄد آسہِ چوٚمُت، یُس درٛامُت آسہِ از شِکمہِ حضرت خدیجۃ الکبریٰ، ییٚمہِ خدیجۃ الکبریٰن سٲرٕے کائنات فدا کٔر، پنُن مال جان، پنُن زُو دیُتُن بلایہِ رسول کریمس۔ پتہٕ ووٚننس ٹاٹھہِ نبی، ووٚنمے پنُن پان، مےٚ ٲس مالس پٮ۪ٹھ نظر، مےٚ ٲس گاڑٮ۪ن پٮ۪ٹھ نظر، مےٚ ٲس تجارتس پٮ۪ٹھ نظر، مےٚ ٲس باقٕے چیٖزن پٮ۪ٹھ نظر۔ یہِ سورُے ییٚلہِ چانہِ وتہِ منٛز دیُتُم، میانہِ نبی ووٚنمے پنُن زُو۔ وۄنۍ حض چھَس نیران، تِم وٮ۪سہٕ چھَم وٕچھان، تِم چھَم پامہٕ دِوان۔ ژےٚ کیٛاہ دٔلیٖل گٔیی؟ ژےٚ کیٛازِ کوٚرُتھ اَمہِ آیُک سودا؟ بہٕ نہ حض چھَس توکُن وٕچھان، چانہِ رویُک چھُم قسم، مےٚ ما چھِ تِم غم، مےٚ ما چھِ سۄ پریشٲنی؟ کیٛازِ چھَم نہٕ میانہِ یارٕ یہِ تہِ گژھٕ بوٗزِتھ؟ ینہٕ بہٕ چٲنۍ بنییَس، یہِ کائنات چھَنا پروردگارن بنٲومٕژ، یہِ کٔرنَے سٲرٕے ژےٚ حوالہٕ یا رسول اللہ۔ ییٚلہِ یہِ سٲرٕے کائنات چٲنۍ، یہِ کائنات بنے نا میٲنۍ تہِ؟ کیٛازِ بہٕ بنییَس چٲنۍ تہٕ ژٕ بنیوکھ میون یا رسول اللہ؟ یُس پرِ دروٗدا محبت سان، سُے مرِ پٔزۍ پٲٹھۍ با ایمان۔ اللہ، یہِ سودا تعلق بلا ییٚلہِ قٲیِم گژھان گژھان گوٚو، ییٚلہِ امِچ آزمٲیش امام عالی مقامس آیہِ، ییٚلہِ یِمو آزمٲیشو منٛز انسان پاس چھُ گژھان، أمِس کیٛاہ چھُ پٮ۪وان کرُن یِمو آزمٲیشو باپتھ؟ أمِس پٮ۪وان گۄڈٕنٮ۪تھ صبر کرُن، أمِس پٮ۪وان دعا منٛگُن، أمِس پٮ۪وان شُکر کرُن، أمِس پٮ۪وان سجدٕ کرٕنۍ، أمِس پٮ۪وان نماز پرٕنۍ، أمِس پٮ۪وان بندگی کرٕنۍ، أمِس پٮ۪وان اطاعت کرٕنۍ۔ ذاتِ ذوالجلال حضرت، ہاں، میانیو ٹاٹھیو، میانیو عزیزو، عرض اوسُس کران تۄہہِ برونٛٹھ کنہِ، ییٚلہِ وۄنۍ وارِ وٲژ، أمِس آیہِ شیٚچھ سوزنہٕ، أمِس آیہِ خطوٗط سوزنہٕ واریاہ۔ امام عالی مقام، وَل سا یزیدِ پلیٖد چھُے ونان مےٚ سۭتۍ کر بیعت۔ ییٚتہِ کر تہٕ اکھ رژھا بیٚیہِ اوٚڑ میون تام، بہٕ چھُس زبردست، مےٚ چھُنہٕ بنان اورٕ یورٕ ہِلُن۔ کیٛاہ کر مےٚ سۭتۍ؟ تَلہٕ لولن کٔرِو سبحان اللہ۔ کیٛاہ کر مےٚ سۭتۍ؟ آہا، أمِس سوٗز شیٚچھ، أمِس آے بٔڑۍ بٔڑۍ نفر سوزنہٕ، زِٹھۍ سوزنہٕ، وَل سا اَسہِ سۭتۍ کر بیعت۔ أمۍ کیٛاہ کشش دِژ یورٕ، دوٚپنس، ہو پلید، ہو یزید پلید، بہٕ کیٛاہ بیعت کر چٲنِس ناپاک اتھس منٛز؟ ژےٚ چھے نا خبر کمن اتھن، کمن دستِ مبارکن چھُکھ ژٕ ونان، ول میانٮ۪ن اتھن منٛز دِ؟ یِم چھِ تِم دستِ مبارک، یِم رسول کریمن للنٲے، یِمن بوسہٕ چھِ دِتمٕتۍ 18,000 عالمہٕ سردارن۔ بہٕ کیٛاہ کرٕ ژےٚ سۭتۍ بیعت؟ بلا شک دین محمد زندٕ تھوو، حسین اشراق تل ییٚلہِ سجدٕ ترٛوو۔ یِمن چانٮ۪ن رفیقن خانہٕ مالٮ۪ن گِنٛدان ٲسِکھ یزیدی دکہٕ دان، مگر زُو ووٚدمَے پان ووٚنمَے، توتہِ ما یزیدس ژےٚ سر جُکو۔ حسینا اشراقہِ تل ییٚلہِ سجدٕ ترٛوو۔ دوٚپنس، نہ، نہ، بہٕ ہٮ۪کہٕ نہٕ یِم اَتھٕ دِتھ۔ بہٕ اختصاراً کرٕ عرض میانیو ٹاٹھیو، میانیو عزیزو، خطن پٮ۪ٹھ چھِ خط یِوان، دۄہس منٛز چھِ ژورِ ژورِ لٹہِ، پانٛژِ پانٛژِ لٹہِ شیٚشہِ یِوان۔ اے امام عالی مقام، بیعت کٔرِو، بیعت کٔرِو۔ نہ، نہ، بہٕ ہٮ۪کہٕ نہٕ یِمن ناپاک، یِمن شراب چٮ۪ن والٮ۪ن اتھن منٛز پنُن پاک دستِ مبارک دِتھ، کیازِ بہٕ چھُس پننہِ ماجہِ دۄد چومُت۔ بہٕ چھُس فاطمہ الزہران دۄد چومُت، قرآنِ مجیدٕچ تلاوت کران کران۔ بہٕ چھُس پننہِ والدن وُزنومُت، درود رسول کریمس پٮ۪ٹھ پران پران۔ نہ، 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 کیازِ میانہِ باپتھ چھُ مسجد نبویس منٛز لامکانٕکۍ شیہ سوارن واریاہ لٹہِ طویل سجدس منٛز کوٚرمُت سبحان ربی الاعلیٰ۔ نہ، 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 مےٚ چھِنہٕ حق ادٲیی کرٕنۍ۔ میانہِ والدس اوس کُنہِ کُنہِ وِزِ ملال تہِ دِلہِ مبارکس گژھان۔ سۄ ٲس وٕچھان مےٚ کاندایہِ مبارکن پٮ۪ٹھ، دوشہایہِ مبارکن پٮ۪ٹھ رسول کریمس۔ پتہٕ ٲس ونان علی المرتضیٰ ہس، اے میانہِ سرتاج، میانہِ سردار، دِ نظر، میٲنۍ چٲنۍ بچہِ چھِ کھٔتمٕتۍ میٲنِس مٲلِس سوارِ۔ اے یزید پلید، ژٕ چھُکھا مےٚ ونان بیعت کر؟ بہٕ چھُس تٔمِس لامکان کِس شاہ سوارس دوشن پٮ۪ٹھ کھوٚتمُت، ییٚمہِ سٕنٛدِ نالانہٕ سۭتۍ عرشس آو قرار۔ نالان چانہِ سۭتۍ عرشس قرار چھُ آمُت، پراران چٲنِس برس تل روح الامین اوسُے۔ تنگ آو امام عالی مقام۔ کیٛاہ آو؟ زبردست تنگ ییٚلہِ آو، اللہ، اللہ، مےٚ کوٚر عرض، أکِس انسانس چھِ کٔژ چیٖز ٹٲٹھۍ آسان؟ اکھ چھُس مال ٹوٹھ آسان، بیٚیہِ چھُس اولاد ٹٲٹھۍ آسان، بیٚیہِ چھُس زُو ٹوٹھ آسان، بیٚیہِ چھُس وطن ٹوٹھ آسان۔ امام عالی مقامن ییٚلہِ نہٕ کِہیٖنۍ اندیو، ییٚلہِ دۄہس منٛز واریاہ لٹہِ خط چھِ یِوان، اللہ اکبر، راتھ وٲژ۔ رٲژ ہُنٛد وقت ییٚلہِ ووت، امام عالی مقامن دوٚپ، یہِ چھُنا سُے مدینۃ المنورہ، ییٚتہِ نہٕ امام مالک اوس کھۄرن نالانٕے لاگان؟ بہٕ نیرٕ ہن مدینہٕ منٛز، مگر مےٚ چھُنا مجبوٗر کران، مےٚ چھُنا ظُلم تہٕ جبر یِوان۔ بہٕ اوٚنُس تنگ ییٚلہِ راتھ وٲژ، میانیو ٹاٹھیو، میانیو عزیٖزو، ییٚلہِ راتھ وٲژ، ؤنِو ییٚمِس انسانس ژورو سایڈو دُشمن آسن، أمِس کُس آرام یی؟ پان ووٚنمَے میانہِ رسول کریم صلی اللہ تعالیٰ علیہ وسلم، ژٕ اوسُکھ حلقے مبارکس بوسہٕ دِوان أمِس جانانس، ژٕ اوسُکھ مدینہٕ چٮ۪ن گلین پننٮ۪ن یارن ہاوان، ؤلِو مدینہٕ کیو میانیو یارو، وٕچھِو میانہِ فاطمہ سٕنٛدۍ گۄلاب۔ ٹاٹھہِ نبی ووٚنمَے پنُن پان، یِمنٕے گۄلابن چھِ وۄنۍ اتہِ یژھان مدینہٕ منٛز نٮ۪بر کڑٕنۍ۔ مدینہ کیو لوٗکو، بڑیو بڑیو برگزیدٕ صحابو دیُت مشور، اے امام عالی مقام، ییٚلہِ ژٕ ییٚتہِ نیرکھ، یِم ژےٚ چٲنۍ شیدٲے، یِم ژےٚ سۭتۍ محبت کران، ییٚلہِ ژٕ مدینہٕ ترٛاوکھ، أسۍ کوٚت گژھو؟ أسۍ کتھ لگو ژےٚ بغٲر؟ دوٚپنکھ، نہ، نہ، تُہۍ روٗزِو آرام سان، تۄہہِ پٮ۪ٹھ ما چھُ ظُلم گژھان، تۄہہِ پٮ۪ٹھ ما چھِ زیادتی گژھان؟ یِم ما چھِ میانہِ خوٗنٕکۍ بۄچھِ بنیمٕتۍ، اس لیے کرٕ بہٕ کٲم، بہٕ نہ یژھٕ نہٕ سُہ باغ خوٗنس منٛز لتہٕ پتہٕ کرُن، یُس میٲنۍ رسول تاجدارن پننیو خوٗنہٕ قطرو تہٕ عرقہٕ قطرو سۭتۍ سگنو۔ امام عالی مقام ییٚلہِ نٮ۪صٕف راتھ گٔے، أمۍ دیُت اطلاع پننٮ۪ن رشتہٕ دارن، پننٮ۪ن دوستن، ہو تُہۍ مہٕ یِیِو مےٚ سۭتۍ، تۄہہِ سۭتۍ نہ چھَنہٕ یِمن لڑٲے، یِمن چھِ مےٚ سۭتۍ لڑٲے۔ مگر میانیو ٹاٹھیو، راتھ وٲژ، امام عالی مقام گوٚو روضہ رسولس پٮ۪ٹھ۔ کوٚت گوٚو؟ یہِ کٔرِو تُہۍ تحقیٖق، یِتھ کٔنۍ تہِ پننہِ آیہِ تُہۍ سٔنِو اَتھ۔ ییٚلہِ أکِس اِنسانس غم تہٕ مُصیٖبت چھِنہ نال ولان، پریشٲنی نال ولان، پتہٕ یا تٔمِس پننِس پیٖر صٲبٕنۍ قبر یاد پٮ۪وان، نتہٕ چھَس پننہِ ماجہِ ہٕنٛز قبر یاد پٮ۪وان، نتہٕ چھُس پننِس مٲلۍ سٕنٛز قبر یاد پٮ۪وان۔ پتہٕ ییٚلہِ لُکھ آرام ترٛاوان، أمِس نہٕ کُنُے کُن روزان وتھ، یہِ گژھان دوان دوان تنہا مقبرس پٮ۪ٹھ، یا تہٕ بیٚہوان اتھ قبرستانس منٛز تنہٲیی پٲٹھۍ۔ پتہٕ کران أتی عرشہٕ وٲلِس خۄدایس زارٕ پار۔ گۄڈٕ چھُس دپان، عرشہٕ والیا، اگر مےٚ مول تہٕ موج ناراض آسی، وۄنۍ دیٖزٮ۪م معٲفی، یِم کٔرۍزٮ۪کھ مےٚ پٮ۪ٹھ رٲضۍ۔ امام عالی مقام ووٚنمَے پنُن عیال چٲنِس اتھ صبرس، چٲنِس قرارس۔ توے دِژ کٲشِر شٲعرن کرٛٮ۪تھ، فاطمہ سٕنٛدِس صبر و قرارس از بہ گُزران والسلام۔ سال نیوٗ کوفہٕ کیو لوٗکو، مگر کٔرہس دغٲیی۔ اللہ اکبر۔ ییٚلہِ روضہ رسولس پٮ۪ٹھ ووت، آرام کتہِ یِیَس؟ روضہ رسولس سۭتۍ لوگُن پنُن جبیٖن۔ رسول کریمس چھُ حال ونان۔ کیٛاہ چھُس ونان؟ کیٛاہ چھُس ونان؟ دپان چھُس، ٹاٹھہِ نبی، ووٚنمَے پنُن پان، بہٕ نہ حض چھُس نہٕ یژھان ییٚتہِ نیرُن۔ ییٚلہِ ژٕ مکہٕ پٮ۪ٹھ درٛاکھ، میانہِ نبی، ووٚنمَے پنُن زُو، ژےٚ تہِ ما آیووٕے پنُن وطن ترٛاونہٕ وندٕ؟ ژٕ تہِ اوسُکھ نا پوٚت پھیٖرۍ پھیٖرۍ نظرٕ دِوان تتھ باغس، یُس ژےٚ سگنایوتھن پننیو خوٗنہٕ قطرو سۭتۍ۔ نہ حض، ییٚلہِ ژٕ مدیٖنہٕ کُن اوسُکھ تران، ژٕ اوسُکھ نا پوٚت نظرٕ دِوان، ژٕ اوسُکھ نا کُنہِ کُنہِ تنہِ مُبارکس، جامے مُبارکن بٹن یلہٕ ترٛاوان، پتہٕ اوسُکھ مکۃ المکرمس کُن کران، دپان اوسُکھ، اورٕ چھُ یِوان میانہِ وطنُک ہوا، مےٚ چھُ سکوٗن میلان۔ چھُس دوٗر پیومُت گٔژھِتھ مےٚ روٗدُم یار مدیٖنہٕ۔ اللہ اللہ، روضہ رسولس پٮ۪ٹھ حال گُزراوان رسول کریمس، بہٕ نہ حض نیرٕ نہٕ مدیٖنہٕ منٛز نٮ۪بر، مےٚ نہ حض چھُے نہٕ وندٕ یِوان مدیٖنہٕ ترٛاوُن، مگر مجبوٗر حض گوس، تنگ حض کوٚرُس یا رسول اللہ۔ بوٗزِو میانیو ٹاٹھیو، اکھ راتھ دِژٕن روضہ رسولس پٮ۪ٹھ۔ اللہ۔ دوٚیِم راتھ دِژٕن فاطمہ سٕنٛدِس روضس پٮ۪ٹھ۔ ؤنِو میانیو ٹاٹھیو، یِمن ماجہِ چھو درٛامژٕ، یِمن مٲلۍ چھِو درٛٲمٕتۍ۔ ؤنِو ییٚلہِ تۄہہِ تہِ چھُو دوٗر آسان سفرس نیرُن، تُہۍ تہِ چھِوا ماجن ہٕنٛزن قبرن پٮ۪ٹھ پہرا بیٚہوان؟ ماجہِ سۭتۍ، ماجہِ ہٕنٛزِ قبرِ مُبارکس پٮ۪ٹھ گوٚو، آے میانہِ ٹاٹھہِ نبی ووٚنمَے پنُن پان، امام حسین ؤنۍمَے پنٕنۍ بچت چٲنِس صبرس۔ ییٚلہِ امہِ مدیٖنہٕ منٛز نیرُن آسی، ییٚتہِ 50، 55 یا 57 ؤری گُزٲرِتھ، ژےٚ ما پھیری تِمن مدیٖنہٕ کٮ۪ن کوچن ہُنٛد، یِمن مدیٖنہٕ کٮ۪ن کوچن رسول کریم اوسُے پھِرناوان؟ ہتا ؤنِو تٔمۍ سٕے یُس گرٕ نِش بے گرٕ گوٚمُت، ؤنِو تٔمۍ سٕے یُس پننٮ۪ن نِش دوٗر گوٚمُت۔ تٔمۍ سٕے پرٛژھِو وطنٕچ جُدٲیی کیٛاہ گٔے؟ پننِس عیالس منٛز آے سٲری گرِ آرامس آسان۔ تٔمۍ سٕے پرٛژھِو یُس وطنہٕ دوٗر گوٚمُت، امام عالی مقام پننہِ ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ ترٛاوان سرِ مُبارک۔ دپان چھُس، موجی، یِمے چھِ الفاظ کِتابن منٛز، موجی ووٚنمَے چٲنِس قبرِ مُبارکس پنُن پان۔ بہٕ ما اوسُس ییٚتہِ نیرنہٕ خٲطرٕ تیار، مگر مےٚ کوٚرُکھ نا ظُلم تہٕ جبر۔ مےٚ چھِ نا ونان غٲرن ہٕنٛدٮ۪ن اتھن منٛز دِ پنٕنۍ اتھ۔ بہٕ ما ہٮ۪کہٕ تہِ کٔرِتھ؟ بہٕ ما ہٮ۪کہٕ رسول کریم سٕنٛدِس باغس داغ دِتھ؟ بہٕ ما ہٮ۪کہٕ پننِس بٕڈِبب سٕنٛدِس تتھ گۄلابہٕ کُلِس داغ دِتھ، یُس میٲنِس نانا جانس محشر کہِ دۄہ شکایت گژھِ؟ موجی، چٲنِس دروازس پٮ۪ٹھ ٲسۍ سٲیِل یِوان، ژٕ ما اوسُن کانٛہہ خٲلۍ کڑان؟ کس ونان؟ پننہِ ماجہِ ونان، فاطمہ زہراس رضی اللہ تعالیٰ عنہس، یۄس فاطمہ زہرا قرآن پران پران ٲس امام عالی مقامس ساوان۔ دوٚپنس، موجی، چانہِ دروازٕ پٮ۪ٹھ ما اوس کانٛہہ سٲیِل خٲلۍ نیران؟ اگر ژےٚ اوسُے موٚزوٗرۍ پٮ۪ٹھ علی المرتضیٰ ہن کھٔزرٕے ٲسۍ نَے آسان أنۍمٕتۍ، ژےٚ کون اوسُے پنُن ژٲنۍ کملٕے آسان؟ چانہِ دروازٕ ما اوس کانٛہہ خٲلۍ نیران؟ موجی، میانہِ خٲطرٕ گژھ تہٕ مہربان، عرشہِ وٲلِس خۄدایس دپ، ییٚلہِ امام عالی مقام کربلہٕ کِس میدانس منٛز شُرِتِس علی اصغر سُنٛد خوٗن دستہِ مُبارکن پٮ۪ٹھ رٹہِ، مےٚ کٔرۍزِ تمہِ ساتہٕ صبر و استقامت عطا۔ بیٛاکھ پٲرا دیُتُن امام حسن سٕنٛدِس بٔڑِس بٲے سٕنٛزِ قبرِ مُبارکس پٮ۪ٹھ۔ دوٚپنس، بایا، اگر کُنہِ ساتہٕ غلطی آسٮ۪م گٔمٕژ، تتھ دیٖزٮ۪م معٲفی، کیازِ وۄنۍ چھُ مدینہ منور منٛز نیرُن، خبر وۄنۍ آسہِ ما نصیٖبس دوٚیمہِ لٹہِ مدیٖنٕکۍ کوچہِ وٕچھِنۍ، خبر آسیا میٲنِس نصیٖبس فاطمہ سُنٛد روضہٕ وٕچھُن، خبر آسیا میٲنِس نصیٖبس رسول کریم سُنٛد روضہ پاک وٕچھُن۔ بایا، مےٚ دیٖزِ معٲفی، خبر کُنہِ ساتہٕ ما آسٮ۪م غلطی گٔمٕژ وننس دپنس منٛز۔ وۄنۍ چھُ چون بوے دوٗر نیران، وۄنۍ چھُس وطن تراوان، وۄنۍ چھُسکھ یار تراوان، وۄنۍ چھُس ماجہِ ہُنٛد قبرِ انور تہِ تراوان۔ ییٚلہِ اورٕ واپس آو، میانیو ٹاٹھیو، میانیو عزیٖزو، پننٮ۪ن ساتھین وٕچھُن سارنٕے بور گٔنڈمٕتۍ، سامان گوٚنڈمُت، اتھ کوٚرمُت گنڈ، نٮ۪صٕف راتھ آسان۔ ہو ؤتھِو میانیو یارو، یِمن یِمن دِل چھُ یژھان۔ حضوٗرن فرموو توے حدیث مبارکس منٛز، دوٚپنکھ، میانیو صحابو، ییٚلہِ موقعہٕ واتِوٕ میانٮ۪ن یِمن جان نثارن، میانٮ۪ن یِمن وفادارن، ییٚمہِ ساتہٕ یِم ظُلمٕکۍ شِکار گژھن وٲلۍ آسن، یُس یِمن تمہِ ساتن مدد کرِوٕ نا تتھ ظُلمس منٛز، محشر کہِ دۄہ چاوَن پانے حوضِ کوثر۔ امام عالی مقام ییٚلہِ گرٕ ووت، کوٚت ووت؟ صلی اللہ علیک یا رسول اللہ وسلام علیک یا۔ مےٚ وٕچھ دِل چو أچھو منٛز نٮ۪صٕف رٲژن پٮ۪وٲنی نوٗر کُلہُم اجمعینس۔ اللہ یا رسول اللہ وسلام علیک یا۔ کیازِ حضور علیہ الصلوۃ والسلام فرمو، یُس یِہُنٛد ذِکر کرِ زبٲنۍ تہٕ دِل کرِ محبت، محشر کہِ دۄہ آسہِ پُلِ صراطس پٮ۪ٹھ یِہوٚے انسان ثٲبت قدم۔ عرض چھُس بہٕ تُہنٛدِس خدمتس منٛز کران، یتھ اوس اَسہِ یتھ مایکہِ سسٹم اکھ، یہِ چھُ یتھ ووتمُت۔ اگر ڈار صٲبس اَتھِ تُہۍ امہِ لولہٕ کٔرِو، پتہٕ وٕچھو، اگر أمِس زیادٕ پہم اَتٮ۪تھ جمع گٔیو تہٕ امہِ منٛز کرِ، وۄنۍ کتہِ پھیرو دوٚیمہِ لٹہِ؟ کٔروا؟ یِمنٕے شہیٖدن ہٕنٛدِ لولہٕ، کربلہٕ کٮ۪ن مہرازن ہٕنٛدِ لولہٕ ترٲیِو چندس اتھٕ، تۄہہِ کٔرِو مدد معاونت ذاتِ پاکہِ حضرت اللہ۔ کٔرِوا سٲری انشاءاللہ؟ اللہ اکبر۔ حضور علیہ الصلوۃ والسلامن اوس فرمومُت، یُس یِمن ظلم مصیبت کِس وقتس منٛز مدد کرِ، تس رٹہِ محشر کہِ دۄہ پننِس سایس تل ذاتِ پاکہِ حضرت اللہ۔ بوٗزِو میانیو ٹاٹھیو، اتھ ذِکرِ کیٛاہ چھُ میلان، اتھ فِکرِ کیٛاہ چھُ میلان۔ اللہ اکبر۔ یِمن سۭتۍ صحبت کرنس، یِمن سۭتۍ نسبت کرنس، یِمن سۭتۍ قربت کرنس کیٛاہ چھُ میلان؟ شہرِ بخارس منٛز ٲس اکھ خاتوٗن، أمِس اوس پنُن خاندار، یِہوٚے اوس بوٚڑ بارٕ بزنس مین۔ وقت گُزریو، أمِس گوٚو بزنسس منٛز خسارٕ۔ کیٛاہ گوٚس؟ تھوڑا لولن کٔرِو محبتن، سبحان اللہ۔ کیٛاہ گوٚس؟ أہنٛدِس خاندارس گوٚو کتھ منٛز؟ بزنسس منٛز گوٚو، غریٖبی آیہِ۔ أمِس چھِ ترٛےٚ بٔچی۔ کٔژ چھَس؟ ترٛےٚ بٔچی چھِ أمِس۔ یِہوٚے درٛایہِ أکِس شہرس کُن، أمِس میلیو نہٕ اَتہِ معاونت یِمن بٔچِیَن روزنس خٲطرٕ جگہ۔ یِہوٚے درٛایہِ بیٚیِس علاقس کُن۔ کوٚت درٛاے؟ یہِ اوس بیٚیِس علاقس منٛز، أمۍ وٕچھ اَتہِ مُسلمان بستی۔ اَتہِ وٕچھُن بوٚڑ رٔویٖس مُسلمان اکھ، مالدار آسن وول۔ تُہۍ کٔرۍزیو آز نبی سٕنٛدِ لولہٕ، تھٲیزیو تُہۍ آز عزت یتھ وننس، اتھ منٛز کٔرۍزیو آز بھرپوٗر معاونت۔ ییٚلہِ یہِ اور وٲژ، أمۍ وٕچھ مُسلمان اکھ، یِہوٚے وٕچھُن امہِ علاقُک زیُٹھ، یِہوٚے وٕچھُن رٔویٖس، یِہوٚے وٕچھُن لُکن کھیاوان چاوان۔ یہِ گٔے یِہنٛدِس دروازس پٮ۪ٹھ۔ بٔچی چھےٚ سۭتۍ۔ دوٚپنس، "کرکھ نا مےٚ تہِ کینٛہہ مدتھا؟ بہٕ چھَس یِتھ کٔنۍ خاندار اوسُم، تٔمِس گوٚو مالس منٛز خسارٕ، وۄنۍ گُزریو سُہ، وۄنۍ چھُنہٕ مےٚ نۄمن کورٮ۪ن پالن وولا۔" دوٚپنس، "مےٚ وَنکھ نا ژٕ کتہِ چھکھ روزان؟ حسب نسب کیٛاہ چھُے؟ کتہِ آیکھ؟ کوٚت چھُے گژھُن؟" امہِ دوٚپُس، "بہٕ کیٛاہ وَنَے حسب نسب؟ بہٕ چھَس مُسلمان پیغمبر سٕنٛدِ اُمت منٛزے اکھ غلامہ، فاطمہ سٕنٛز اکھ کنیزہ چھَس۔ بہٕ چھَس أمِس پیغمبر سٕنٛز اکھ غلامہ، اُمتیا اکھ۔" اللہ، أمۍ رٔویٖسن پرٛژھُس مُسلمانن، دوٚپنس، "ژٕ وَن مےٚ، ژےٚ کیٛاہ پروٗف چھُے، ژےٚ کۄس گارنٹی چھے، ژےٚ کُس ثبوٗت چھُے، بہٕ کرٕ اتھ پٮ۪ٹھ بھروسہٕ؟ مےٚ کیٛاہ بھروسہٕ چھُ اتھ پٮ۪ٹھ، ژٕ چھکھ یہِ پوٚز ونان؟" أمۍ دوٚپُس، ییٚلہِ نہٕ مےٚ وۄنۍ مدد تہٕ معاونت کِہیٖنۍ کرکھ، مےٚ مہٕ ژھانٛڈ پروٗف، مےٚ مہٕ کر ویریفِکیشن، مےٚ وَنیومَے پوٚز، تھاو پرواے چھُنہٕ کینٛہہ۔ یہِ درٛایہِ أتھۍ علاقس منٛز، أتھۍ گامس منٛز، بیٚیِس سایڈس، اتہِ وُچھُن اکھ مندرس منٛز، گرجا گرس منٛز وُچھُن پادری اکھ۔ أمِس تہِ ووٚنُن یِتھَے پٲٹھۍ سورُے۔ أمِس ووٚنُن، أمۍ ژھوڑ نہٕ ثبوٗت، أمۍ ژھوڑ نہٕ ثبوٗت کینٛہہ۔ أمۍ دوٚپُس، ژٕ چھکھا اَمے منٛزٕ؟ اللہ اللہ، اَموٕے آلِ رسوٗلو منٛزٕے چھکھا؟ دوٚپنَس، آوُم مُصیٖبت یے کٲنٛسہِ تہِ یِتھ، اگر گژھی ژےٚ کینٛہہ، لہذا مےٚ دِتہٕ روزنہٕ خٲطرٕ راتَس جاے۔ أمۍ دوٚپُس، روزہاکھ میٲنِس مکانَس منٛز، مگر میون مکان چھُ ناپاک۔ أمۍ ژھوڑ نہٕ ثبوٗت، أمۍ ژھوڑ نہٕ پروٗف کینٛہہ، أمۍ ژھوڑ نہٕ سرٹیفکیٹ کینٛہہ۔ اللہ اکبر، رات گُزارُن، مکانس کوٚر أمۍ صفٲیی، یہِ تھٲوٕن أتھۍ منٛز بٔچی ترٛےٚ۔ ییٚلہِ نٮ۪صٕف رات گٔے، مُسلمان چھُ وٕچھان گرِ خواب۔ خوابس منٛز گوٚو جلوٕ گر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أمۍ وٕچھ أمۍ مُسلمانن خواب، خوابس منٛز وٕچھُن اکھ جنتُک محلہ بنٲیِتھ، اتھ وٕچھُن پہرٕ در رسول عربی صلی اللہ علیہ وسلم۔ یہِ مُسلمان چھُس ونان، ژٕ ونکھ نا مےٚ، اے پیغمبر، ووٚنمَے پنُن زُو؟ یہِ کتہِ ونیاس امہِ آیہِ، أمِس کتہِ آسہِ ہا یہِ زبان؟ دوٚپنس، مےٚ ونکھ نا یہِ جنتُک محل کس خٲطرٕ؟ دوٚپنس، یہِ چھُ مُسلمانس خٲطرٕ، یہِ چھُ با ایٖمانس خٲطرٕ، یہِ چھُ مُسلمانس خٲطرٕ۔ دوٚپنس، بہٕ تے چھُس مُسلمانٕے، مےٚ دِکھ نا اندر اژنُک اجازت؟ دوٚپنس، ثبوٗت کیٛاہ چھُے، ژٕ چھُکھ مُسلمان؟ دلیٖلا ہاو کینٛہہ، ثبوٗتا ہاو کینٛہہ۔ اللہ اللہ، ثبوٗت چھُیا، مُسلمٲنی سرٹیفکیٹ چھیا؟ دوٚپنس، مےٚ پیوٚو یاد۔ دوٚپنس، میانہِ فاطمہ سٕنٛز کنیٖز آیے چانہِ دروازِ۔ ییٚلہِ یہِ ہُشار گوٚو، صُبحس ووت، أمۍ کٔڑۍ پنٕنۍ نوکر، أمۍ کٔڑۍ غلام۔ دوٚپنکھ، سٲرسٕے سمرقندس دِیِو نظر، تلے یہِ کٔرۍتو معلوٗم، سۄ خاتوٗن کتہِ چھِ بچت؟ بہٕ ترٛاوہس پنُن دستار وۄنۍ وۄتھراوُن، یی نا میون گرٕ؟ معلوٗم کران کران گٔے أمِس غٲر مُسلِمس نِش۔ دوٚپنس، اے غیرٕ، ژٕ ونکھ نا مےٚ، سۄ کتہِ تھٲوتھن؟ دوٚپنس، سۄ چھےٚ میٲنِس گرس منٛز آرام ترٲوِتھ۔ دوٚپنس، ون کوٗتاہ گژھی میانہِ دولت منٛز، ون کوٗتاہ گژھی میانہِ سرمایہِ منٛز، تہِ دِمے بہٕ سورُے، مگر سۄ نِمان بہٕ أکِس راتس گرٕ۔ دوٚپنس، یہِ ژےٚ وُچھُتھ، مےٚ تہِ گوٚو أزۍ رٲژ منٛز مغفرت۔ دوٚپنس، یہِ ژٕ وُچھِتھ آوُکھ، مےٚ تہِ بنیو أزۍ رٲژ منٛز مغفرت۔ مغفرتُک باعث اوس یِہوٚے، یِم ژٲے میون گرٕ، مےٚ تہِ وُچھ خوابس منٛز تُہُنٛدُے پیغمبر۔ تٔمۍ دوٚپ، ژےٚ کوٚرتھا میانیو اہلِ بیتو منٛز یِہنٛدٮ۪ن نوکرن تہٕ یِہنٛدٮ۪ن غلامن عزت؟ ژےٚ دِژھا یِمن روزن جاے؟ ژےٚ کوٚرتھا یِمن سۭتۍ محبت؟ وَلہٕ پَر کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپنس، اگر سٲرٕے پراپرٹی دِکھ، اگر سورُے دولت دِکھ، بہٕ کتہِ دِمے؟ مےٚ تہِ کوٚر یِہنٛدے وسیلہٕ پروردگارِ عالمیٖنن مغفرت۔ توے فرموو تاجدارِ کائناتو، میانیو صحابو، میٲنۍ اہلِ بیت چھو نوح سٕنٛزِ نایہِ ہٕنٛز مثال۔ یِم تتھ نایہِ منٛز سوار گٔے، تِمن دیُت پروردگارن تار۔ ییٚلہِ امام عالی مقام وۄنۍ اورٕ آو، 6 ؤرِش، بعض رِوایتن منٛز 7 ؤرِش، صغریٰ رضی اللہ تعالیٰ عنہا ٲس، اللہ اکبر، أمِس اوس زبردست بخار۔ بخار تہِ چھُ کتابن منٛز صاحبِ کتابو ڈیٹیلن اوٚنمُت کوٗتاہ اوس۔ بخارٕچ تٔپِش ییٚلہِ زیادٕ بڑان چھےٚ، تپہٕ سۭتۍ چھُ ہٮ۪کان انسان بے حس تہِ گٔژھِتھ، بے ہوش۔ امام عالی مقام، اللہ اللہ، امام عالی مقامن تُل دستِ پاک، یِہوٚے تھووُن أمِس پننہِ 7 ؤرشہِ بچی کلس پٮ۪ٹھ۔ ییٚلہِ أمِس کُن نظر ترٲوٕن، امام عالی مقام ونان، دپان، زن تہِ چھِ مےٚ آز چشمہٕ ونان، مالیا ووٚندمے پان، نٮ۪صٕف رٲژ کٔژ چھِو بٲژ سکھریمٕتۍ۔ امام عالی مقامن یا ترِوٕ پانے بچہِ والیو فکرِ، ییٚلہِ بچہِ چھُ گرس منٛز بٮ۪مار گژھان، یا مٲلِس چھُ دوٗر ڈیوٹی لگان، یا مٲلِس چھُ کُنہِ دوٗر سفرس گژھُن آسان، ییٚلہِ أمِس دستِ پاک امام عالی مقامن پٮ۪ٹھ تھوٚو، عمامہٕ مبارک وول امام عالی مقامن یِہوٚے دیُتُن چشمن تہٕ چھُ زارو قطار ودان۔ ہُپٲرۍ چھِنہ تیٲری گٔمٕژ سفرٕچ، رختِ سفر چھُ گوٚنٛڈمُت، دوٚیمہِ لٹہِ تہِ گٔے یہِ بے ہوش۔ آبہٕ قطرٕ دیُتُس امام عالی مقامن۔ اُمِ سلمہ، اُمِ سلمہ رضی اللہ عنہا، یہِ میٲنۍ 7 ؤرِش کوٗر چھے حوالہٕ۔ یہِ میٲنۍ 7 ؤرِش کوٗر چھے حوالہٕ، کیازِ أمِس چھُے نا نوٚوُے نوٚوُے بوے، أمِس ما یی تُہُنٛد یاد؟" دوٚپنس، "صغریٰ، صغریٰ ووٚنمَے پنُن پان، ژٕ کر آرام، ژٕ چھکھ بٮ۪مار۔ اگر یوٚژھُم پروردگارِ رحمانن، ژٕ تہِ انناوتھ بہٕ توٗرۍ، مگر امام عالی مقام، امام عالی مقام ووٚنمَے پان، ژےٚ ما ٲسٕے نیران نیران خبر مےٚ چھُ کورِ سۭتۍ لاسٹ ملاقات؟" امام عالی مقام درٛاو۔ مسلم بن عقیل چھُ امہِ برونٛہہ واریاہ کال گوٚمُت۔ امام عالی مقام ییٚلہِ مکس کُن درٛاو، ییٚلہِ واتان واتان گوٚو میدانِ کرب و بلاہس منٛز، اتہِ کوٚرُن معلوم، دوٚپنکھ، "مےٚ ؤنۍ تو، یہِ اجنبی جگہ کُس؟ أسۍ چھِنہٕ یپٲرۍ آمٕتۍ زانٛہہ۔ تلہ مےٚ ؤنۍ تو میانیو یارو، وتہِ پکوٕنٮ۪ن پرٛژھۍ تو، یہِ کُس میدانہ؟" اتہِ ووٚنُس کٔمۍ تام، یتھ چھِ ونان کرب و بلا۔ دوٚپنکھ، وعدٕ گوٚو برابر۔ کیازِ میٲنِس نانا جانس چھُ جبریل امیٖنن میانہِ زٮ۪نہٕ دۄہے میٚژِ مۄٹھا امہِ میدانٕچ أنۍمٕژ۔ میٲنۍ نانا جانن چھُ مُشُک تتھ میٚژِ ہیوٚتمُت۔ تٔمۍ چھُ تمے دۄہ ووٚنمُت، یتھ میٚژِ منٛز چھُ مےٚ غم تہٕ مُصیبتُک مُشُک أزۍ یِوان۔ کیازِ رسول کریم ووٚنمَے پنُن زُو صلی اللہ تعالیٰ علیہ وسلم۔ امام حسینن تھٲوٕس حضرت ام سلمس 7 ؤرِش کوٗر حوالہٕ۔ ہورٕ چھِنا یہِ میٚژ تمہِ دۄہ نبی تاجدارن ام سلمس کٔرمٕژ حوالہٕ۔ سلمہ وٕچھان ٲسٕے خواب، تور کُن لاران آ جناب، کوٚت حض گٔژھِو یا مصطفیٰ، جانان چھُم در کربلا۔ نانا جان رسول اللہ، باب چھُ علی المرتضیٰ۔ قرۃ عینی فاطمہ، جانان چھُم در کربلا۔ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ تہِ روایت کران، فرماوان، ییٚلہِ یہِ 10 محرم الحرام آو، مےٚ تہِ وٕچھ خٲبۍ، مےٚ گوٚو خٲبۍ جلوٕ گر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ وٕچھ غمگیٖنِس حالتس منٛز 18,000 عالمن ہُنٛد سردار۔ مےٚ دوٚپمس، ٹاٹھہِ نبی، ووٚنمَے پنُن پان، ووٚنمَے پنُن کرٛہن ماز، ژٕ کیازِ چھُکھ غمگیٖن گوٚمُت؟ وُنہِ نِندرِ چھا میٲنی صحاب، باغے نبوت گوٚو مبتلا۔ اللہ اکبر۔ عبداللہ ابن عباس فرماوان، مےٚ وٕچھ شیٖشوٗ بوتلہِ ہنا حضوٗرس دستِ مبارکن منٛز۔ کیٛاہ وٕچھمَس؟ مےٚ دوٚپمَس، ٹاٹھہِ نبی، کیٛاہ چھے شیٖشوٗ بوتل تُجمٕژ؟ یہِ کَتہِ اوسُکھ وٕنکٮ۪س؟ ژےٚ کیٛازِ چھے میانہِ نبی غمگیٖنی وۄدوار رویس پٮ۪ٹھ؟ دوٚپُن، اے عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، بہٕ اوسَے کربلہٕ کِس میدانس منٛز، یا چھُم یِمن پننٮ۪ن جانانن ہُنٛد خوٗن سۄمبرِتھ اوٚنمُت تہٕ شیٖشوٗ بوتلہِ منٛز سۄمبروو۔ اُمہِ سلمہ، ژٕ تہِ روٗزِ نظر دِوان دِوان، ییٚمہِ دۄہ اتھ بوتلہِ منٛز یہِ میٚژ لال گژھی، ییٚمہِ دۄہ یہِ وۄزٕج گژھی یہِ میٚژ، امہِ دۄہ کٔرزِ خیال، کربلاہس منٛز آو امام عالی مقام شہادتس واتناونہٕ۔ اللہ اکبر۔ اشارٕ اکھ کر بہٕ نیران نیران، میانیو ٹاٹھیو، میانیو عزیزو، امام عالی مقامن کر ستہِ لٹہِ حجت پنٕنۍ پیش میدانِ کربلاہس منٛز، کیازِ مےٚ گوٚژھ نہٕ داغ لگُن نانا جانس تتھ باغس۔ ہو، بہٕ چھُس نا سُہ حسین یُس تۄہہِ پانس برونٛٹھ کنہِ وٕچھوُن دوشے مبارکن پٮ۪ٹھ رسول عربیس۔ بہٕ چھُس نا سُہ امام عالی مقام ییٚمہِ سٕنٛدِ باپتھ زیوٗٹھ سجدٕ کوٚر میٲنۍ نانا جانن۔ بہٕ چھُس نا سُہ امام عالی مقام ییٚمِس رسول کریم اوس کھۄنہِ منٛز للناوان۔ تۄہہِ چھُو نا چشمن گاش؟ بہٕ چھُس نا تٔمِس فاطمہ سُنٛد سُہ جانان ییٚمِس فاطمہ زہرا ٲس للناوان۔ تُہۍ چھِو نا تٔمِس میٲنِس رسول کریم سٕنٛدۍ کلمہٕ پرن وٲلۍ؟ تۄہہِ چے سُنت چھُو، تۄہہِ تے ٹوپہِ چھَو کلن پٮ۪ٹھ، تۄہہِ عمامہٕ چھُو، تۄہہِ تہِ چھُو نا جمعُک موقعہٕ چھُنا، تۄہہِ تہِ چھُو نا وُنہِ میٲنِس رسول کریم سٕنٛدِس ممبرس پٮ۪ٹھ خطبہٕ دِنہِ کھسُن؟ تُہۍ تہِ چھِو نا تِمے یِم پران ٲسۍ، اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک۔ تۄہہِ چھُو نا بوٗزمُت، قل لا اسألکم علیہ اجرا الا المودۃ فی القربیٰ۔ ٹاٹھہِ حبیب کُل ووٚنُکھ، مےٚ چھُنہٕ لا اسألکم۔ او میانہِ حبیب ووٚنُکھ، دپُکھ، مےٚ چھُنہٕ کٕہٕنۍ چیٖز ضروٗرت۔ ییٚلہِ دیُن چھُو، تیٚلہِ دِیِو میانٮ۪ن قرابت دارن ہُنٛد محبت۔ صلی اللہ علیک یا وسلام علیک یا۔ کل کائنات کٮ۪ن مسلمان۔ مل گۄنہن ہُنٛد چھلان بلالنی بانگ۔ اللہ۔ کلہم عاشقن پاسہِ ٲخرن تھپھ دِتھ دِل ژلان بلالنی بانگ۔ اللہ سلام علیک یا رسول اللہ وسلم۔ پروردگار، از کر سون پرُن قبول، پروردگار، سون سمُن قبول، پروردگار۔